يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. شهر رمضان الذي أنزل فيه القرآن وهدى للناس وبينات من الهدى والفرقان، فمن شهد منكم الشهر فليصمه، ومن كان مريضا أو على سفر فعدة من أيام أخر، يريد الله بكم اليسر ولا يريد بكم العسر، ولتكملوا العدة ولتكبروا الله على ما هداكم ولعلكم تشكرون. صدق الله العلي العظيم، ونحن على ذلك من الشاهدين والشاكرين. اللهم اشرح صدورنا للإسلام، اللهم اشرح صدورنا للإسلام. رب اشرح لي صدري ويسر لي أمري، رب زدني علما، رب زدني علما. معزز سامعین و برادران اسلام، مےٚ کٔر تۄہہِ برونٛٹھ کنہِ سورہ بقرٕچ 185 آیت تلاوت، یُس یتھ عظیم رٮ۪تس متعلق تہٕ یتھ عظیم رٲژ متعلق چھُ۔ تہٕ امہِ برونٛٹھ کہِ بہٕ کرٕ امِچ وضاحت بیان، بہٕ چھُس بار بار یہِ ونان، یُس نہٕ مےٚ پٔتمِس موضوعس منٛز وۄنۍ کتھ یہِ کہِ میون ونُن چھُ ہمیشہِ آسان تُہنٛدِ توجہُک تہِ محتاج، تُہنٛدِ مطالعُک تہِ محتاج، تُہنٛدِ غور و فکرُک تہِ محتاج۔ کیازِ مےٚ چھَنہٕ سۄ شوٗب تہٕ شباہت یِوان پننِس پانس منٛز لبنہٕ کینٛہہ، یۄس قرآنِ مُقدس وننہٕ خٲطرٕ گژھِ آسٕنۍ۔ اور یہِ چھُس نہٕ بہٕ ادبس منٛز ونان کینٛہہ، یہِ چھُس نہٕ بہٕ عٲجزی تہٕ انکسٲری منٛز ونان کینٛہہ، بلکہِ یہِ چھُس بہٕ ونان حقیٖقت کِس دُنیاہس منٛز۔ تہٕ لہذا تتھ پس منظرس منٛز چھُ تۄہہِ میٲنۍ یہِ مودبانہٕ گُزٲرِش کہِ پننہِ توجہ سۭتۍ، پننہِ غور و فکرِ سۭتۍ، پننہِ مطالعہ سۭتۍ کٔرِو تُہۍ میانٮ۪ن کوتٲہین ہُنٛد دوٗرٮ۪ر۔ تہٕ بیٚیہِ چھُس بہٕ اللہ تعالیٰ ہس تہِ دُعا گو کہِ سُہ دِیِن مےٚ ہمت تہٕ حوصلہٕ، سُہ کٔرِن مےٚ توفیٖق عطا کہِ بہٕ ہٮ۪کہٕ یتھ آیتِ مُقدسس تۄہہِ برونٛٹھ کنہِ کینٛہہ وضاحت کٔرِتھ۔ لفظی ترجمہٕ چھُ امہِ آیتُک یِتھ پٲٹھۍ، یہِ چھُ بوٗزمُت تہِ اَسہِ یہِ آیت، یہِ چھُ یتھ ماہِ رمضان کِس یتھ رٮ۪تس مُتعلق تہِ قریبی وابستگی تھاوان۔ اللہ تعالیٰ چھُ ونان، شهر رمضان الذي أنزل فيه القرآن هدى للناس۔ ماہِ رمضان چھُ سُہ رٮ۪تھ یتھ منٛز مےٚ قرآنِ مُقدس کوٚر نٲزِل، یعنی قرآنِ مُقدس آو یتھ منٛز نٲزِل کرنہٕ۔ کمہِ غرضہٕ خٲطرٕ؟ هدى للناس، لُکن ہٕنٛدِ ہدایتہٕ خٲطرٕ۔ وبينات من الهدى والفرقان، اور اتھ منٛز چھِ روشن دلیٖل۔ کمہِ خٲطرٕ؟ تُہنٛدِ ہدایتہٕ خٲطرٕ تہٕ تُہنٛدِ حقس تہٕ بٲطلس فرق کرنہٕ خٲطرٕ، پزرس تہٕ اپزِس فرق کرنہٕ خٲطرٕ، کُفرس تہٕ اسلامس فرق کرنہٕ خٲطرٕ، شرکس تہٕ توحیٖدس فرق کرنہٕ خٲطرٕ چھِ اتھ منٛز واضح دلٲیِل، واضح ہدایات۔ فمن شهد منكم الشهر فليصمه، یُس تہِ وۄنۍ تۄہہِ منٛز یہِ رٮ۪تھ لبہِ، تٔمِس پزن امچہِ روزٕ تھاونہِ۔ ومن كان مريضا أو على سفر فعدة من أيام أخر۔ ہاں، اگر کانٛہہ بٮ۪مار آسہِ یا کُنہِ تکلیٖفس منٛز آسہِ، سُہ ہیٚکہِ پتہٕ تہِ یِمن دۄہن ہُنٛد تعداد پوٗرٕ کٔرِتھ۔ تہٕ اللہ تعالیٰ ونان پتہٕ، میون اصوٗل کیٛاہ چھُ؟ يريد الله بكم اليسر ولا يريد بكم العسر۔ تۄہہِ سۭتۍ چھُس بہٕ یژھان آسٲنی کرٕنۍ، سہوٗلیت کرٕنۍ۔ قطعاً تہِ چھُنہٕ مےٚ غرض تۄہہِ سۭتۍ سختی کرنس۔ ولتكملوا العدة، کیازِ مےٚ چھُ غرض کہِ تُہۍ گٔژھِو کُنہِ طریٖقہٕ یِمن دۄہن ہُنٛد تعداد برابر کرٕنۍ۔ تۄہہِ دِمہٕ بہٕ موقعہٕ تہِ، تۄہہِ دِمہٕ بہٕ، اتھ کرٕ بہٕ ایٚکسٹینڈ تہِ ڈیٹ، اگر تُہۍ سفرس منٛز یا بٮ۪مارِ منٛز ٲسِو۔ ولتكبروا الله على ما هداكم، اور پتہٕ کٔرِو تُہۍ کبریٲیی بیان میٲنۍ، على ما هداكم، کتھ بُنیادس پٮ۪ٹھ؟ اتھ ہدایتہٕ کِس بُنیادس پٮ۪ٹھ، اتھ انعام کِس بُنیادس پٮ۪ٹھ یُس مےٚ تۄہہِ عطا کوٚر یتھ رٮ۪تس منٛز۔ ولعلكم تشكرون، اور تُہۍ گٔژھِو شُکر گُزارن منٛز شٲمِل۔ یہِ چھُ مۄختصر امیُک، یہِ حظ یہِ ترجمہٕ۔ مگر یتھ منٛز چھِ بذات خود کینٛہہ الفاظ، چاہے قرآن مقدس چھُ، یعنی قرآنُک لفظ چھُ یا ہدایتُک لفظ چھُ، فرقانُک لفظ چھُ، روزن ہُنٛد لفظ تہِ چھُ۔ اور تَمہِ پتہٕ چھُ ٲخرس پٮ۪ٹھ اللہ تعالیٰ ونان، تُہۍ کٔرِو کبریٲیی تہِ بیان۔ اتھ چھُ اکھ زبردست اللہ تعالیٰ آرگنایزیشنس منٛز ونان۔ اور اگر یہِ سمجھنس منٛز یی، اگر یہِ سمجھنہٕ یی، اگر أسۍ ہٮ۪کو یہِ اصل پٲٹھۍ سمجھِتھ، تکبروا اللہ علی ما ہداکم، یہِ چھُنہٕ سانہِ خٲطرٕ تیٚلہِ مُشکِل کینٛہہ۔ ولعلکم تشکرون تہِ چھُنہٕ پتہٕ سانہِ خٲطرٕ نامُمکِن بنان کینٛہہ۔ تہٕ بہرحال، ییٚمہِ ساتہٕ أسۍ وۄنۍ وَنو، اللہ تعالیٰ چھُ ییٚتہِ وَنان کہِ یَتھ رٮ۪تَس منٛز کوٚر، یعنی یَتھ رٮ۪تَس چھِ نسبت قرآنِ مُقدسَس سۭتۍ۔ اور مُسلمانَس تہِ چھِ نسبت صرف قرآنَس سۭتی۔ اور ییٚلہِ بہٕ قرآن وَنہٕ، یہِ کَتھ چھُس بہٕ بار بار وَنان کہِ مےٚ نِش چھُ قرآن تہٕ پیغمبر جُڑِتھ، یِم چھِنہٕ الگ الگ کینٛہہ، یِم چھِ اَکی سِکِکۍ زٕ طرف۔ یِتھ پٲٹھۍ سِکہٕ چھُ آسان، رۄپَے چھِ آسان، اَتھ چھِ زٕ طرف۔ اَتھ ہیٚکہِ نہٕ دۄیو منٛز کانٛہہ تہِ کھوٚٹ ٲسِتھ کینٛہہ، تیٚلہِ چھِ یہِ رۄپَے ویلِڈ۔ یِتھَے پٲٹھۍ چھِ یِم اَکی سِکِکۍ زٕ طرف، قرآن تہٕ پیغمبر۔ اور قرآنس، رسول کریم صلی اللہ علیہ وسلم تہِ آو یہِ وننہٕ، وما ينطق عن الهوى ان هو الا وحي يوحى۔ یہِ چھُنہٕ پننہِ نفسہٕ سۭتۍ کٕہٕنۍ کتھ ونان، بلکہِ چھُ یہِ قرآن۔ یہِ کیٛاہ سا أمِس پٮ۪ٹھ نٲزِل گوٚو، یہِ چھُ تی ونان۔ اَتہِ چھُنہٕ وۄنۍ نفس پنُن کِہیٖنۍ۔ اور یہِ چھُو تۄہہِ پتہٕے نفسس متعلق کوٗتاہ آو کرنہٕ اَتہِ احساس، یعنی سینزِٹِونیس کیٛاہ ٲس۔ کہِ اَکہِ ساتہٕ وَنیٛاو رسول کریم صلی اللہ علیہ وسلم پننٮ۪ن گرٕ واجنٮ۪ن، بہٕ کھٮ۪مہٕ نہٕ ماچھ۔ تۄہہِ چھو پتہ، ییٚلہِ سُہ اعتراض وۄتھاو تِہنٛدِ طرفہٕ، مےٚ چھُنہٕ تَتھ واقعس منٛز گژھُن کینٛہہ۔ اللہ تعالیٰ ہن دوٚپُس، یہِ چلہِ نہٕ کِہیٖنۍ، کِتھ پٲٹھۍ ووٚنُتھ ژےٚ؟ ژٕ چھُکھ میون نفر، پتہٕ چھُکھ ژٕ یِہُنٛد۔ چون وِل تہٕ وِش چھُ قرآن۔ ژٕ چھُکھ میٲنۍ مرضی، ژٕ چھُکھ میٲنۍ چاہت۔ اتھ چاہتس منٛز چھُس نہٕ بہٕ یژھان کٲنٛسہِ ہٕنٛز دخل اندٲزی کرٕنۍ۔ سۄ کیازِ آسہِ نہٕ چٲنۍ گرٕ واجِنۍ تہِ؟ کیازِ ژٕ چھُکھ میون نفر، یعنی آپ کی سب سے پہلے وابستگی میرے ساتھ ہے۔ یہِ اوس أمِس ٹوٹھ رسول کریم صلی اللہ علیہ وسلم۔ یہِ چھِ تِژھٕے مثالہ، یِتھ پٲٹھۍ بچہِ چھُ آسان کانٛہہ قٲبِل، اگر بیٛاکھ بچہِ آسہِ مٲلِس ماجہِ، سُہ آسہِ کم پہم قٲبِل، قٲبِل بچس چھُ أکِس نمبرس پٮ۪ٹھ مِس گژھنس تہِ ڈانٛٹ پٮ۪وان۔ ہے، ژےٚ کیٛازِ گوٚو یہِ اکھ نمبر تیٚلہِ غلط؟ مگر یُس یہِ کم پہم چھُ آسان، تٔمِس چھِ ونان، ہے، أمۍ سُنٛد چھُ پاس گژھُن تہِ کمال۔ یِتھے پٲٹھۍ اوس اللہ تعالیٰ ونان رسول کریم، یُس أمِس معیار چھُ رسول کریم صلی اللہ علیہ وسلم، یُس أمِس نسبت چھِ خۄدا صٲبس سۭتۍ، دپان چھُس، اتھ منٛز کرٕ نہٕ بہٕ یہِ بال برابر جنبش تہِ برداشت۔ ژےٚ چھے کھڑٕ پٲنٛچہِ سۭتۍ گۄڈٕنٮ۪تھ کتھ کرٕنۍ کہِ ژےٚ چھے عامس سۭتۍ کتھ کرٕنۍ؟ یہِ تہِ آسہِ میانہِ مرضی مطابق۔ دوٚپنس، یہِ تہِ چھِ میانہِ مرضی مطابق کرُن۔ غلامس تہٕ کرٛہنِس سۭتۍ چھا وابستگی تھاوٕنۍ کِنہٕ کھڑٕ پٲنٛچس سۭتۍ چھِ وابستگی تھاوٕنۍ؟ یہِ چھِ سٲری قرآن پاکٕکۍ واقعات، یہِ چھُس یہِ نٹشلس منٛز ونان۔ بہرحال، میون غرض چھُ، قرآن تہٕ پیغمبر چھِ جُڑِتھ۔ تہٕ أتھۍ چھُ ونان اللہ تعالیٰ، یہِ ہسا سوٗزوٕ تۄہہِ مےٚ یتھ رٮ۪تس منٛز، یعنی یتھ رٮ۪تس چھِ وابستگی قرآن مُقدس سۭتۍ، یۄس یتھ فضیلت چھِ، یۄس یتھ برکت چھِ، اتھ چھِ قرآن مُقدسس سۭتۍ۔ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ سیٚکہِ میدانس چھِ آسان، یعنی نسبت سیٚکہِ سۭتۍ، تتہِ چھُ سیٚکہِ ہُنٛد انبار آسان، تَمی چھِ تتھ ونان سیٚکہِ میدان، تَمی چھِ تتھ ونان ریگستان۔ یِتھ پٲٹھۍ سمندرس چھِ أسۍ ونان سمندر، تتہِ چھِ آبٕچ کثرت آسان، بہتات آسان، تَمی چھِ تتھ ونان سمندر۔ اگر سمندر منٛز آب کڑو، تتہِ بھرو سیٚکھ، اور سیٚکہِ میدان منٛز سیٚکھ کڑو، تتہِ بھرو آب، مےٚ باسان یِہُنٛد نامن کلیچر تہِ بدلہِ۔ یِتھے پٲٹھۍ چھُ ییٚتٮ۪ن تہِ معاملہٕ۔ اگر ژٕ مُسلمان چھُکھ، ژٕ چھُکھ تیٚلہِ قرآن۔ اگر ماہ رمضان چھُ، تیٚلہِ چھُ قرآن۔ نسبت چھو تۄہہِ قرآن سۭتی۔ ماہ رمضانس ٲسۍتو یا تُہۍ ٲسۍتو، شوٗب چھو تۄہہِ ماہ رمضان قرآن پاک سۭتۍ۔ تَمی چھُ وَنان رسول کریم صلی اللہ علیہ وسلم، وٕچھِو ہدایتُک کیٛاہ چھُ وَنان، "ان اہتدیت فبما یوحی الی ربی"۔ اگر بہٕ ہدایتس پٮ۪ٹھ چھُس، یہِ چھُس تتھ وحی ہٕنٛدِس بُنیادس پٮ۪ٹھ یُس مےٚ کیٛاہ سا میٲنۍ رۄبن سوٗز، سورہ سباہس منٛز۔ اور غرض، وۄنۍ أسۍ ہدایتس پٮ۪ٹھ یِمو، پتہٕ وٕچھو یہِ ہدایت کمہِ انداز چھُ اللہ تعالیٰ اَسہِ عطا کران۔ یہِ تہِ چھِ زبردست سمجھنٕچ کتھ۔ اور ییٚمِس یہِ کتھ یی سمجھ، "تکبروا اللہ علی ما ہداکم ولعلکم تشکرون"، یہِ رِیَکشَن گژھِ أمِس، یہِ رد عمل گژھِ پانے پٲدٕ أنٛدرٕ۔ اتھ پیٚیہِ نہٕ تٔمِس پتہٕ مےٚ سمجھاونٕچ ضروٗرت کینٛہہ یا کٲنٛسہِ وننٕچ ضروٗرت کینٛہہ۔ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ زن وٕنۍ کانٛہہ اَسہِ چھُ کُنہِ ساتہٕ ٹھنڈٕ تریشہِ گِلاسا گرمی منٛز پِلناوان، أسۍ چھِ آٹومیٹکلی أمِس وَنان شُکریہ، أمِس چھِ أسۍ دعایہِ خٲر کران، مطلب ہُہ چھُنہٕ أمِس وَنان، "ژٕ کر میانہِ خٲطرٕ دۄیہِ خٲر، ژٕ کر مےٚ یہِ"، مگر أمِس چھِ رِیَکشَن گژھان پانے أنٛدرٕ۔ أمۍ سٕنٛدۍ جذبات چھِ تِتھ پٲٹھۍ مُتان، یہِ چھُ أمِس دُعا کران، یہِ چھُ أمِس شُکریہ کران، یہِ چھُ أمِس کیٛاہ تام کران۔ یا یِمن بہٕ یِتھ پٲٹھۍ تہِ یہِ رِیَکشَن کہِ اگرے وٕنۍ کانٛہہ شخص آسہِ، أمِس اگرے تُہۍ سٕژنہِ ترُس دِیِو کھۄرَس یا اَتھَس، یہِ چھُ یکدم نِوان پَتھ۔ أمِس چھُنہٕ کٕہٕنۍ وَنان اَمہِ ساتہٕ ژٕ نہِ پَنُن کھۄر یا پَنُن اَتھٕ پَتھ۔ اَتہِ چھُ رَدِ عمل پانَے گژھان اَکھ اِظہار، آٹومیٹِک۔ اَتہِ چھُ نِظام اَکھ تیُتھُے، یُس نِظام چھُ أمِس یہِ کَرناوان۔ ییٚتٮ۪ن تہِ چھُ ایٚگزیکٹلی یِہوٚے سُچویشَن اللہ تعالیٰ وَنان، مگر یہِ چھِ سَمجھنٕچ کَتھ۔ ییٚتٮ۪ن تہِ چھُ برابر یِہوٚے کُس چھُ گژھان۔ یہِ تُکبِرُوا اللہِ علیٰ ما ھداکُم یی پَتہٕ پانَے۔ لعلکم تشکرون تہِ یی پَتہٕ پانَے۔ یہِ پیٚیہِ نہٕ کٲنٛسہِ سَمجھاونٕچ ضوٚرَتھ، نہ یِم جذبات اُبارنٕچ چھِ پَتہٕ ضوٚرَتھ۔ یہِ چھُ اُبارنہٕ یِوان ہُمو گۄڈٕنِکیو چیٖزو سۭتۍ۔ بہرحال، اللہ تعالیٰ چھُ اَتٮ۪ن وَنان، ھدی للناس۔ ییٚلہِ یہِ ھدی للناس وَنو، یہِ چھُ ہدایت تُہٕنٛدِ خٲطرٕ۔ اور ہدایت کِس لفظس پٮ۪ٹھ اگر أسۍ عربی حساب سمجھو، اَتھ چھِ واریاہ معنی نیران۔ ہدایت چھِ وَنان تَتھ تہِ ہدایہ، کہِ ییٚلہِ زَن تُہۍ کٲنٛسہِ کینٛہہ اِنسٹرکشنز دِیِو۔ اَکھ گوٚو کہِ اِنسٹرکشن چھِ یِوان دِنہٕ روبہٕ سۭتۍ تہِ، یا یہِ ما کر، یا یہِ کر۔ ژےٚ چھِنا وَنان بہٕ یہِ کر؟ یہِ تہِ چھِ اِنسٹرکشن، یہِ تہِ چھِ ہدایت، یہِ چھِ، حالانکہِ اَتھ منٛز آسہِ رٕژر، چاہے ہُمہِ خٲطرٕ آسہِ یا یِہِنٛدِ خٲطرٕ آسہِ، رٕژر آسہِ اَتھ منٛز تہِ۔ بیٛاکھ گوٚو، یہِ چھُ یِوان بَڑٕ لُطفہٕ سان وَننہٕ، بَڑٕ کرمہٕ سان، ایز اے کٲنٛسہِ بَڑٕ محبتہٕ سان یِوان وَننہٕ۔ اللہ تعالیٰ چھُ سُے اندازٕ کران اختیار۔ لطف اور کرم کے ساتھ، یتھ أسۍ ونو with pleasure and with greatness۔ کٲنٛسہِ کانٛہہ چیٖز عطا کرُن وِد پلیجر، یعنی بہٕ چھُس یہِ خۄش گژھان ژےٚ یہِ دِنہٕ، ژےٚ یہِ چیٖز عطا کرنہٕ سۭتۍ، اور بہٕ چھُس بیٚیہِ چانِس، مےٚ چھِ ژےٚ سۭتۍ ہمدردی، مےٚ چھِ ژےٚ سۭتۍ شفقت، مےٚ چھُ چون محبت، اور یہِ چھُس تَمہِ کِس تقاضس سُہ اظہار کرنس خٲطرٕ چھُس ژےٚ بہٕ یہِ ہدایت عطا کران۔ یہِ معنی تہِ چھِ اتھ منٛز۔ ہدایت منٛز چھُ یہِ تہِ لفظ بوٗزمُت ہدیہِ، یِتھ پٲٹھۍ أسۍ وَنان چھِ کانٛہہ چھُ کٲنٛسہِ ہدیہِ کران عطا، اور ہدیہِ چھُو تۄہہِ پتہ، یہِ چھُ یِوان کٲنٛسہِ دِنہٕ وِد ریسپیکٹ، بیٚیہِ چھُنہٕ اتھ معاوضہٕ یِوان ہٮ۪نہٕ کینٛہہ۔ اتھ چھُ یہِ تہِ معنی۔ بلا معاوضہٕ چھُو تۄہہِ بہٕ یہِ گفٹ کران، یعنی گفٹ دِوان۔ کیٛازِ سُہ چھُ وہاب۔ وہاب چھُ وَننٕے تٔمِس، یُس کُنہِ چیٖزس عطا کرِ کُنہِ معاوضہٕ بغٲر۔ تی چھُ اللہ تعالیٰ وَنان، یُس مےٚ ہدایت تۄہہِ کوٚروٕ، گوٚو اس میں میرا لطف بھی ہے، میرا پلیجر بھی اس میں ہے، میری شفقت بھی اس میں ہے، میری رحمت بھی اس میں ہے، میٲنۍ ہمدردی تہِ تۄہہِ سۭتۍ، میٲنۍ شفقت تہِ تۄہہِ سۭتۍ۔ اور تۄہہِ بہٕ عزتُک مقام تہِ سۭتۍ تہِ کران عطا۔ اور بیٚیہِ چھُ وَنان، بحیثیت گفٹ۔ ییٚلہِ گفٹ چھِ کٲنٛسہِ دِوان، تَتھ چھُنہٕ یِوان تٔمِس معاوضُک کانٛہہ ایکسپیکٹیشن یِوان کرنہٕ کینٛہہ۔ اور گفٹ چھُ یِوان ہمیشہِ دِنہٕ خوشی ہٕنٛدِس اندازس منٛز۔ تی چھُ اللہ تعالیٰ وَنان، یُس ہسا تۄہہِ بہٕ ہدایت چھُو کران، یہِ تار تۄہہِ بہٕ یِتھ پٲٹھۍ تہِ فِکرِ، یہِ ہدایت کیٛاہ گوٚو۔ وۄنۍ اگرے وۄنۍ اَسہِ وَنہِ کانٛہہ، تُہۍ وٕچھِو ہدایت کِتھ پٲٹھۍ چھُ اللہ تعالیٰ وَنان۔ بہٕ دِمہٕ مثال اکھ، اَسہِ منٛز اگرے وۄنۍ کانٛہہ وَنہِ ییٚتٮ۪ن نٮ۪برٕ کَنۍ کٲنٛسہِ، ہے مےٚ وَن تہٕ درگاہ کَپٲرۍ چھُ وَتھ؟ یہِ تہِ چھُ اکھ طریٖقہٕ اَتھ وَننَس، یہِ وَنہِ أمِس، ژٕ وَس یَپٲرۍ بۄن، پَتہٕ چھُے دٔچھِنۍ، پَتہٕ چھُے کھووُرۍ، پَتہٕ یی بٕتھِ یہِ، پَتہٕ بٕتھِ یی، بٕتھِ یی، تہٕ ژٕ واتَکھ درگاہ۔ یہِ تہِ چھُ اکھ طریٖقہٕ وَننَس، اَمہِ سۭتۍ تہِ ووت أمِس، گٔے رہنمٲیی، اَتھ تہِ چھُنہٕ اِنکار۔ مگر بیٛاکھ شخص چھُ، یُتھُے أمِس یہِ نفرَس وَنان چھُ، دَپان چھُس، مےٚ وَن تہٕ درگاہ کَپٲرۍ چھُ وَتھ؟ یہِ چھُ أمِس دَپان، کینٛہہ چھُنہٕ پَرواے۔ یہِ چھُ گٲڑۍ کران گرِ، گاڑِ منٛز چھُس بیٚہناوان، دَپان چھُس، کھس، بہٕ ترٛاوَتھ ژٕ درگاہ۔ ژےٚ کۭتِس کالَس چھُے تَتہِ بِہُن؟ مےٚ چھُ دیُن پَتہٕ روتَس، دۄہَس یا راتَس۔ اچھا، کھٮ۪ن چٮ۪نُک چھا کینٛہہ اِنتظام؟ یہِ گوٚو کھٮ۪ن تہِ، یہِ گوٚو چٮ۪ن تہِ، یہِ گوٚو جوٗس تہِ، یہِ گوٚو مٮ۪وٕ تہِ، یہِ گٔے بٔنیان تہِ، یہِ گٔے، یہِ ہسا یہِ، چھاتہٕ تہِ، یہِ گوٚو سرد چیٖز تہِ، یہِ گوٚو راتُک بسترُک اِنتظام تہِ، یہِ گوٚو ہوٹل تہِ بُک چانہِ خٲطرٕ کٔرِتھ۔ یہِ تہِ چھُ اکھ طریٖقہٕ أمِس درگاہ واتناونَس۔ اَمی انداز چھُ اللہ تعالیٰ اَسہِ قرآنِ مُقدس عطا کران۔ تُہۍ وٕچھِو اَتھ منٛز کۭژاہ شفقت آسہِ۔ ییٚمِس یہِ کَتھ تَرِ فِکرِ، تُکبِّرُوا اللَّهَ تَشْكُرُونَ چھےٚ تِہنٛدِ خٲطرٕ مُشکِل۔ اَسے ییٚتہِ کانٛہہ دِوان چھُ کُنہِ ساتہٕ ترٛیشہِ گِلاس، تٔمِس چھِ أسۍ وَنان، اللہ تعالیٰ کٔرِنَے ژےٚ جنت عطا، یا اللہ تعالیٰ کٔرِنَے ژےٚ رُت، چٲنِس مٲلِس ماجہِ ٲسِن جنت۔ تٔمِس چھا وَنان کہِ ژٕ کر یِم دُعا؟ یہِ چھُ تٔمِس ردِ عمل اَتہِ بَنان پانَے۔ ییٚلہِ أمِس کَتھ چھِ تَران فِکرِ، أمۍ کوٚر مےٚ سۭتۍ کانٛہہ خٲر خٲہی ہُنٛد معاملہٕ۔ ایگزیکٹلی چھُ یِہوٚے خٲر خٲہی ہُنٛد معاملہٕ اَمی اندازٕ قرآنِ مُقدس سوزان اللہ تعالیٰ۔ یعنی اکھ گٔیو سمپلی وَنُن، کیجولی، نہ کیجولی نہٕ کینٛہہ۔ تُہۍ وٕچھِو، he has facilitated us۔ یا وَنہٕ بہٕ یہِ مثال یِتھ پٲٹھۍ، اگر وٕنۍ کانٛہہ مُسافِر یی، کانٛہہ سٲیِل چھُ یِوان سٲنِس گَرَس اَنٛدر، أمِس چھِ آسان زیادٕ کھۄتہٕ زیادٕ اُمید، یہِ دِیہِ مےٚ رۄپیہِ 100 یا رۄپیہِ 200، یہِ نہ کمالٕے چھُ آسان أمِس، یا 1000 تہِ زَن دِیَس، مگر مےٚ گژھِ دروازٕ پٮ۪ٹھَے رۄخصت۔ ہتہٕ سا، یہِ گوٚوُے ژےٚ رۄپیہِ 100 یا رۄپیہِ 1000 یا 10 رۄپیہِ کینٛہہ تہٕ وۄتھان۔ یہِ نہ یہِ خوشی سانٕے اَتہِ نیرِ، دۄیہِ خٲر کران کران یہِ نیرِ۔ بیٛاکھ گوٚو، ییٚلہِ یہِ سٲیِل چھُ یِوان، یہِ چھُ أمِس دَپان، "وَلہٕ ژٕ اَژ اَندَر۔" یہِ چھُ أمِس پنٛنِس بیٹھکہِ منٛز بیٚہناوان۔ یہِ چھُ أمِس کھڑا کھڑا روزان، "وَن سا ترٛیش، ژےٚ ما چھے ترٛیش لٔجمٕژ؟ ژےٚ ما چھے بۄچھِ لٔجمٕژ؟ ژےٚ کۭتیٛاہ چیٖز چھی ضروٗرت؟" ژٕ اوسُکھ وَنان رۄپیہِ 10 یا رۄپیہِ 100، مگر ژٕ وَن نا، ژےٚ چھُیا بَچَس فیٖس، ژےٚ چھُیا خانٛدارنہِ کِتھ پَلو پۄشاک، ژےٚ چھُیا یہِ ہسا یہِ مٲلِس ماجہِ کیُتھ پۄشاک، ژےٚ چھُیا پانَس پھلٲنۍ چیٖز، خۄدا نخواستہٕ تکلیٖفَس منٛز ما چھُو کانٛہہ؟ یِم گٔے ژےٚ دَوہٕکۍ پونٛسہٕ تہٕ یِم گٔے یِم چیٖز، یِم بیٚیہِ چھُس روزان کھڑا کھڑا، کھےٚ ژٕ بَتہٕ، کھےٚ ژٕ ترٛیش۔ أتھۍ چھِ وَنان لطف اور کرم کے ساتھ۔ تُہۍ ؤنِو، یُس یہِ مُسافِر آسہِ، اس کے جذبات کہاں پہنچ جائیں گے؟ یہِ کوٗتاہ خۄش گژھِ؟ یہِ آسہِ وٕچھان، اکھ نظر ترٛاوان پننِس پانس، ہے، بہٕ کٕمو اُمیدو سان آیاس یور، اور یہِ کیٛاہ چھُ مےٚ عطا کران؟ یہ خدا ہے، یہِ چھا یہِ مٲلِک، یہِ چھا یہِ اِنسان؟ أمِس یی نہٕ، أمِس سٕنٛدِس تصوُرس منٛز آسہِ نہٕ یہِ۔ ایگزیکٹلی چھُ اَمی انداز اللہ تعالیٰ وَنان، ہُدًى للناس۔ تھٔکِتھ تہٕ ؤڑِتھ چھُ وَنان یَتھ ماہِ رمضانَس منٛز کوٚروٕ۔ تَمہِ وِزِ چھُ وَنان ساسو رٮ۪تو کھۄتہٕ تہِ چھُ یہِ ہسا یہِ بہتر۔ یعنی یہِ تُہۍ 1000 ؤری عبادت کٔرِو، ساسو رٮ۪تو پَتہٕ تہِ عبادت کٔرِو، اور تَمہِ پَتہٕ تَتھ چھِ 83 ؤری یا کینٛہہ یِوان۔ حالانکہ مولانا مودودی علیہ رحمہ چھُ لیکھان، یہِ ہسا چھُ آمُت بحیثیت محاورٕ وَننہٕ۔ تِم ییٚلہِ کانٛہہ بوٚڑ تعداد ٲسۍ وَنان، تِم ٲسۍ وَنان 1000۔ یہِ ہسا چھُنہٕ تَتھ ساسٕے یوت لفظی معنی تہِ اَتھ کینٛہہ۔ تِم ییٚلہِ بوٚڑ تعداد وَنہِ ہن، یِتھ پٲٹھۍ أسۍ وَنان چھِ کُنہِ ساتہٕ بوٚڑ، ہے، تَتہِ اوس لُکہٕ لَچھا۔ تٔمۍ سُنٛد غرض چھُ آسان وَنان، تَتہِ ٲسۍ واریاہ لُکھ۔ تی چھُ اَتٮ۪ن تہِ انداز وَنان، تَمی چھُ وَنان اللہ تعالیٰ یِتھَے کٔنۍ کہِ یہِ تُہۍ لَچھِ، یعنی کٲشِر پٲٹھۍ 83 ؤرِیَن تہِ کٔرِو عبادت، تَمہِ پَتہٕ تہِ وٲتِو نہٕ تُہۍ یَتھ مُقامَس کہِ یہِ کیٛاہ تۄہہِ آز یَتھ رٲژ منٛز گوٚو عطا۔ اور یہِ ووٚنوٕ تۄہہِ مےٚ with لطف اور کرم کے ساتھ۔ مُسافِر آیو آنٛگنَس منٛز، یہِ چھُ أمِس اَندَر ژانان، بیٹھکہِ منٛز ژانان، بَڑٕ ڈیٖسٮ۪نٛٹ یہِ ٹرٛیٖٹمٮ۪نٛٹ دِوان، کھٮ۪ن تہِ، چٮ۪ن تہِ، بیٚیہِ چھُ دَپان، "ژٕ وَن مےٚ بیٚیہِ کیٛاہ کیٛاہ چھُے ژےٚ ضروٗرت؟ مکان چھُیا، باقٕے چیٖز چھِیا؟" یِم تہِ گٔے، یِم تہِ گٔے، یِم تہِ گٔے۔ بیٚیہِ ٲسۍ نہٕ ژٕ یور، ییٚلہِ تہِ ژٕ یِکھ، ژٕ ٲسۍ زِ یِوان بَڑٕ ٹھاٹھ باٹھ سان اور بہٕ کَرَے ژےٚ یِم چیٖز بیٚیہِ عطا۔ اَتھ منٛز آسہِ نہٕ یہِ تہِ ژٕ اَکھ أزۍ یوت تہٕ بَس أزۍ یوت، نہ، یہِ چھُے ژےٚ بہٕ بار بار یہِ کرم کرنہٕ خٲطرٕ تیار۔ اللہ تعالیٰ چھُ وَنان اَمی حساب ہُدًى للناس وبينات من الهدى والفرقان۔ اور بیٚیہِ اَتھ أسۍ وٕچھو ہدایتَس منٛز، پَتہٕ چھُ وَنان اللہ تعالیٰ، اَتھ منٛز چھُ، یُس وَنہٕ بہٕ اختصار سان، بينات من الهدى والفرقان، یعنی یہِ چھَنہٕ ہدایتٕچ وَتھٕے یوت کینٛہہ۔ تُہۍ وٕچھِو، اَکھ گٔے وَتھ، یہِ وَتھ چھِ میٹلِک روڈ آمُت بَناونہٕ۔ اَتھ پٮ۪ٹھ ہیٚکِو تُہۍ 160 تہِ سپیٖڈ تھٲیِتھ، تیُتھ روڈ چھُ یہِ آمُت بَناونہٕ۔ اَکھ گوٚو آرڈنری روڈ، خام روڈ، نہ، تیُتھ چھُنہٕ مےٚ یہِ بَنومُت کینٛہہ۔ تۄہہِ گژھِوٕ نہٕ کانٛہہ مُشکِل اَتہِ گژھُن، اَتہِ چھُنہٕ کانٛہہ ٹھوٚر تۄہہِ کینٛہہ۔ اور بیٚیہِ کیٛاہ، اَتھ چھِ راتَس لایٹ ضروٗرت۔ یہِ چھُنہٕ مطلب، یعنی یہِ چھُنہٕ اَنہِ گٔٹِس منٛز یہِ روڈ کینٛہہ۔ اَتھ چھِ مےٚ تھٲمٕتۍ تِم چیٖز تہِ، لایٹہِ ہُنٛد انتظام تہِ راتَس۔ راتَس اگرے تُہۍ پٔکِو، تَمہِ ساتہٕ تہِ گژھِ نہٕ تۄہہِ ڈِفکَلٹی پَکنَس کینٛہہ۔ اور بۄچھِ ما لَگِوٕ، ہوٹلُک انتظام تہِ چھُ مےٚ اَتھ وَتہِ منٛز تھوٚمُت۔ اور کُنہِ جایہِ آسہِ ژوٚت، تَتٮ۪ن چھِ بورڈ تہِ بَڑٕ پرٛامِننٹ لٔگِتھ، یَپٲرۍ چھُ یہِ، یَپٲرۍ چھُ یہِ، یَپٲرۍ چھُ دٔچھُن، یَپٲرۍ چھُ کھووُر، یَپٲرۍ چھُ یَپٲرۍ وَتھ، یَپٲرۍ چھُ لال چوک، یَپٲرۍ چھُ گاندربل، یَپٲرۍ چھُ، تۄہہِ یی نہٕ کُنہِ جایہِ گژھِ نہٕ تَتھ ڈِفکَلٹی۔ تَمہِ حساب چھُ اللہ تعالیٰ وَنان، بينات من الهدى والفرقان۔ تۄہہِ چھُنہٕ کٕہٕنۍ ڈِفکَلٹی اگرے تُہۍ یہِ رٔٹِو۔ اگر تُہۍ میون کِتاب تہٕ میون پیغمبر رٔٹہون، کُنہِ قٕسمٕچ کانٛہہ ڈِفکلٹی یی نہٕ تۄہہِ اَتہِ کینٛہہ۔ مگر تۄہہِ چھُو نہٕ توجہ کَرُن، تۄہہِ چھُو اَتھ روڈَس پٮ۪ٹھ کھسُن۔ تُہۍ اگرے روڈَس پٮ۪ٹھٕے چھِو نہٕ پَکنہٕ خٲطرٕ تیار، بہٕ کیٛاہ کَرٕ تَتھ؟ ہم مائل بہ کرم ہیں سائل ہی نہیں، راہ دکھلائے کس سے رہروِ منزل ہی نہیں۔ علامہ اقبال کران یہِ تہِ شِکوٕ پتہٕ اَسہِ۔ اور یُتُے یوت نہٕ کینٛہہ، اتھ ہدایتس منٛز چھُ یہِ تہِ، یتھ ونان چھُ علامہ اقبال، شیخ مکتب کے طریقوں سے کشادۂ دل کہاں، کس طرح ہو کبریت سے روشن بجلی کا چراغ۔ دپان چھُ علامہ اقبال سانٮ۪ن مولوین تہٕ یِمن مفتین، یِمن خانقاہن منٛز بیہن والٮ۪ن، دپان چھُ، تُہنٛدیو طریٖقو سۭتۍ گژھِ نہٕ روشنی انسان کینٛہہ، أمۍ سُنٛد دِل کھُلہِ نہٕ کینٛہہ، الم نشرح لک صدرک گژھِ نہٕ کینٛہہ، رب اشرح لی صدری گژھِ نہٕ کینٛہہ۔ یہ کشادہ دل نہیں ہوگا آپ کے طریقوں سے، آپ کے سلیبس سے، آپ کی وضاحت سے۔ یہِ چھُکھ ژٕ تِژھٕے غلطی کران۔ اکھ گوٚو کہِ اگر شمع آسہِ اَسہِ زالُن، أسۍ چھِ واقعی ماچہِ سُنٛد استعمال کران۔ أسۍ چھِ گنٛدک ڈٔبۍ اَنان، اَمہِ ساتہٕ اَتھ تُج اَتھ پٮ۪ٹھ پَکناوان، چھِ تۄہہِ پَتہٕے ماچِس چھَکان أسۍ اَمہِ سۭتۍ زٲلِتھ، کِنہٕ یہِ شمع چھَکان أسۍ روشن کٔرِتھ، یہِ چھُ گاش دِوان کمرَس منٛز۔ یہِ چھُنہٕ شمع زالُن کِہیٖنۍ یہِ اِنسان، یہِ چھُ بجلی بٔتۍ روشن کَرٕنۍ۔ ژٕ چھُکھ گژھان بیکلا، ژٕ چھُکھ اَتھ گژھان یہِ ماچِس ہٮ۪تھ، بہٕ کَرٕ یہِ روشن، اَتھ چھُنہٕ گاش کِہیٖنۍ۔ دَپان چھِس، یہِ گژھی نہٕ اَمہِ سۭتۍ روشن بجلی بٔتۍ کینٛہہ۔ یہِ کَمہِ سۭتۍ گژھِ؟ اَتھ چھُ 220 وولٹ ضروٗرت، کرنٹ۔ سُہ گوٚو 220 وولٹ یہِ۔ اگر یہِ روشن چھِ یہِ کرٕنۍ یہِ بجلی، ژٕ چھُکھ گژھان اَتھ، سُہ گوٚو ماچِس ہٮ۪تھ۔ یہِ چھُنہٕ تَمہِ قٕسمُک ہدایت ہے کینٛہہ۔ اور اَتھ چھُس بہٕ وَنان، کٲشِر پٲٹھۍ ہٮ۪کو أسۍ یہِ تہِ سَمجھِتھ، نٔرسِنٛگ سیلبس سۭتۍ ہیٚکِو نہٕ تُہۍ ڈاکٹر بَنٲیِتھ کینٛہہ۔ میڈیکل کالجس منٛز اگرے تُہۍ نٔرسِنٛگ سیلبس کٔرِو اِنٹرڈیوٗس، تَتہِ نیرِ نہٕ ڈاکٹر کانٛہہ۔ اور آز چھِ أسۍ تہِ کران۔ اَسہِ چھُ قرآن تھوٚومُت تُلِتھ، باقٕے باقٕے چیٖز چھِ أسۍ مُسلمان بناونہٕ خٲطرٕ استعمال کران۔ کَتہِ کٲنٛسہِ ہُنٛد واقعہ چھُ اَسہِ ووٚنمُت، کانٛہہ دٔلیٖلہ چھِ اَسہِ ؤنمٕژ، کانٛہہ کِتابہ چھِ اَسہِ رٔٹمٕژ؟ نہ۔ علامہ اقبال دَپان، یہِ چَلہِ نہٕ کینٛہہ۔ اگر ژےٚ یہِ بٔتۍ چھے روشن کرٕنۍ، it needs 220 volt، اَتھ چھِ کرنٹ ضوٚرَتھ۔ یَتھ کرنٹہِ منٛز بڑٕ زبردست طاقت چھُ آسان۔ یہِ چھُ جھٹکہٕ دِوان، یہِ چھُنہٕ لۄکُٹ مۄکُٹ چیٖزا کینٛہہ، اَمہِ سۭتۍ گژھِ یہِ روشن۔ لہذا اگر ژےٚ اِنسان چھُے روشن کرُن، یہِ کرُن ژےٚ ییٚمہِ قرآنِ مُقدس سۭتۍ۔ یِہوٚے گوٚو ہدایت۔ اور اَتھ ہدایتس منٛز چھِ واریاہ چیٖز، بہٕ ہٮ۪کہٕ ہا تِہُنٛد یہِ کٔرِتھ یہِ اختصار کہِ، مگر اَتھ وَنہٕ بہٕ گۄڈٕنیُکُے کَتھ۔ اَتھ ہدایتس مٲنۍتو تُہۍ، اَتھ ہیرِ چھِ ژور پٲے۔ یا چھُ، مٲنۍتو، یہِ بِلڈِنٛگ تِژھ، یَتھ بِلڈِنٛگ ژور پور چھِ۔ اور اَتھ ژور پور چھُ، گۄڈٕنیُک پور کُس چھُ اَتھ؟ گۄڈٕنیُک پور چھُ اَتھ اِنسان سٕنٛز عقل، اِنسان سٕنٛز ذہانت، دانٲیی، یَتھ اَتھ کامن سٮ۪نٕس چھِ أسۍ وَنان، یَتھ أسۍ عقل چھِ وَنان کٲشِر پٲٹھۍ۔ یہِ چھُ اَمیُک گۄڈٕنیُک پور۔ یہِ کیٛازِ چھُ مےٚ وَنُن؟ اَسہِ مُسلمانو چھُ عقلہِ تھوٚمُت واریاہ بوٚڑ قُلُف لگٲیِتھ۔ یعنی ییٚلہِ تُہۍ اَتھ ژھٕنِو، قرآنِ مُقدس وَنان، اَتھ سانہِ عقلہِ مُتعلق کیٛاہ چھُس وَنان؟ تۄہہِ کیٛاہ کوٚروٕ اَتھ عقلہِ سۭتۍ معاملہٕ؟ کُنہِ جایہِ چھُ وَنان اللہ تعالیٰ، "وما كان لنفس أن تؤمن إلا بإذن الله ويجعل الرجس على الذين لا يعقلون"۔ سورہ یونس، آیت 100۔ دَپان اللہ تعالیٰ، میانہِ اِذنہٕ بغٲر لَبہِ نہٕ کانٛہہ ایٖمان، ایگزیکٹلی تِتھَے پٲٹھۍ موت لَبہِ نہٕ میانہِ اِذنہٕ بغٲر کینٛہہ۔ یہِ چھُ موتَس مُتعلق تہِ یی تہٕ ایٖمانَس مُتعلق تہِ یی الفاظ قرآن وَنان۔ تہٕ پَتہٕ کیٛاہ چھُ وَنان؟ مگر أتھۍ سۭتۍ وَنان اللہ تعالیٰ، میون قونوٗن بوٗزِو بیٛاکھ۔ "ويجعل الرجس على الذين لا يعقلون"۔ یِم نہٕ عقلہِ ہٮ۪ن کٲم کینٛہہ، تِمن پٮ۪ٹھ چھُس بہٕ نجاست برساوان۔ تہٕ وٕچھِو، عقلہِ کوٗتاہ گژھِ اِنسانَس ہیوٚن طاقت، یعنی یہِ کٲم۔ نہ ہیوٚک أسۍ دُنیہِکِس معاملَس منٛزٕے، نہ ہیوٚک أسۍ دیٖن کِس معاملَس منٛزٕے عقلہِ۔ الا ماشاء اللہ چھِ ایٚکسیپشنز، مگر مجموعی طور چھِنہٕ سۄ پِکچر کینٛہہ۔ بیٚیہِ جایہِ وَنان سورہ انفالَس منٛزٕے اللہ تعالیٰ، "ان شر الدواب عند اللہ الصم البکم الذین لا یعقلون"۔ بے شک چھِ مےٚ نِش بدتریٖن جانور تِم۔ کٕم؟ یعنی تُہۍ اگرے نِیوٗکھ نباتات، چاہے تُہۍ یِم گُڑوٕنۍ جانور نِیوٗکھ، چاہے تُہۍ یِم چارپا نِیوٗکھ، داند، گٲو وغیرہ، یا تُہۍ اِنسان نِیوٗکھ، یِمو جاندارو منٛز یِم بدتریٖن مخلوق چھِ مےٚ نِش، سُہ چھِ تِم لوٗکھ، یعنی تِم اِنسان یِم نہٕ عقلہِ ہٮ۪ن کٲم کِہیٖنۍ۔ گوٚو، گۄڈٕنِچ رہنمٲیی چھِ اِنسانَس عقل۔ اگر عقلہِ کوٚر اَسہِ اِنکار، أسۍ چھِنہٕ عقلٕے لُڑاوان۔ تُہۍ وٕچھِو، ماسٕک آسہِ لاگٕنۍ، ڈِسٹَنٕس آسہِ تھاوُن، اِوٕن صفہٕ آسہِ کُنہِ ساتہٕ کَرُن، دروازَس نِش بیٚہمو أسۍ تِتھ پٲٹھۍ صفہٕ کَرنہِ کہِ باقیَن چھِ گژھان رُکاوَٹ۔ کامَن سٮ۪نٕس چھِنہٕ استعمال گژھان کِہیٖنۍ۔ کیٛاہ سا مےٚ چھُے دٔچھُن کَرُن صفہٕ، یا دٔچھُن آسہِ ژےٚ کَرُن، ژےٚ چھے نا عقل وَنان دروازٕ مہٕ کَر بنٛد، ژٕ کَر اَتھ یُکنَتھ صفہٕ، تاکہِ یُس ژےٚ پَتہٕ یِنہٕ وول آسہِ، تٔمِس گژھِ بَڑٕ کَمفٲرٹیبٕلی کَرِ سُہ صفہٕ۔ تہٕ دوٚیِم پور یُس زَن اَتھ منٛز چھُ، دوٚیِم پور چھُ اَتھ تھوٚمُت اللہ تعالیٰ وَنان قرآن تہٕ پیغمبر، میٛٲنۍ کِتاب تہٕ پیغمبر۔ یہِ چھُ اَمیُک دوٚیِم پور۔ یعنی عقل ییٚمِس آسہِ، عقلہِ ہُنٛد استعمال کَرِ، پَتہٕ لَڑایہِ سُہ قرآن سَمجھنَس منٛز تہٕ میون پیغمبر سَمجھنَس منٛز، تہٕ تٔمۍ سٕنٛدِ خٲطرٕ چھِ ہدایتٕچ وَتہٕ بَنان، سۄ بِلڈِنٛگ بَنان۔ اور اتھ منٛز چھُ اللہ تعالیٰ ونان واریاہن جاین، بہٕ کرٕ اکٕے کوٹ آیت، سورہ سجدہ، "ولقد آتینا موسی الکتاب فلا تکن فی مریۃ من لقائہ وجعلناہ ھدی لبنی اسرائیل وجعلنا منہم ائمۃ یہدون بامرنا۔" اللہ تعالیٰ ونان پیغمبر صٲبس، دوٚپنس، ژےٚ برونٛٹھ سوٗز اَسہِ حضرت موسیٰ علیہ الصلوۃ والسلامس تہِ کِتاب، لہذا منٛز گژھ نہٕ ژٕ یہِ کانٛہہ، یہِ چھُنہٕ ژےٚ سۭتۍ عجیٖب معاملہٕ کہِ ژےٚ آیہِ کِتاب دِنہٕ، ژےٚ برونٛٹھ تہِ چھِ آمٕژ یہِ پیغمبرن دِنہٕ۔ اَمیُک غرض کیٛاہ چھُ اَسہِ؟ تاکہِ یہِ بنہِ تِہنٛدِ خٲطرٕ ہدایتُک ذٔریعہٕ، یہِ بنہِ تِہنٛدِ خٲطرٕ ہدایتُک ذٔریعہٕ۔ بیٚیہِ کیٛاہ چھُ وَنان؟ "وجعلنا منہم ائمۃ"، بیٚیہِ کیٛازِ مےٚ چھِ اِمام کرٕنۍ یِمو منٛز پٲدٕ، سُہ تہِ گژھن اَمی کِتابہِ سۭتۍ، تٔمۍ سٕے پیغمبر سۭتۍ پٲدٕ۔ تہٕ گوٚو اَمہِ پَتہٕ چھُ دوٚیِم پور اَتھ یِوان پیغمبر تہٕ کِتاب۔ ترٛیٚیِم چھُ یِوان اَتھ توفیٖق۔ توفیٖق گوٚو یِتھ پٲٹھۍ اصحابِ کہفن ہُنٛد واقعہ نِیِو تُہۍ۔ یِم چھِ واریاہ واقعہ، مگر بہٕ وَنہٕ اَکُے۔ حضرت موسیٰ سٕنٛز ماجہِ ہُنٛد واقعہ تہِ چھُ یُتھُے۔ تہٕ اصحابِ کہفن مُتعلق چھُ تۄہہِ بوٗزمُتُے، ییٚمہِ ساتہٕ تِمو ایٖمان اوٚن، تَمہِ پَتہٕ ووٚن تِمو پَنُن ایٖمان بَچاونہٕ خٲطرٕ یُس ماحول چھُ، یہِ چھُنہٕ سازگار کینٛہہ۔ لہذا چھِ تِم کران، تۄہہِ چھو پَتہٕے، أکِس گۄپھِ کُن رۄخ اختیار۔ مےٚ چھُنہٕ سُہ واقعہ وَنُن کینٛہہ، مگر تَتٮ۪ن چھُ وَنان اللہ تعالیٰ، "نحن نقص علیک نبأہم بالحق انہم فتیۃ آمنوا بربہم وزدناہم ھدی وربطنا علی قلوبہم۔" یعنی ییٚلہِ تِمو اَمیُک اِرادٕ کوٚر یا ییٚلہِ تِمو ایٖمان اوٚن مےٚ پٮ۪ٹھ، تِمو کینٛژو نوجوانو، مےٚ کوٚر تِہنٛدِس ایٖمانَس منٛز پَتہٕ اضافہٕ۔ "وربطنا علی قلوبہم"، تِہُنٛد دِل کوٚر مےٚ مضبوٗط، یعنی اس کو میں نے جما دیا، تاکہِ یِم ہیٚکن اَتھ کَتھِ پٮ۪ٹھ ڈٔٹِتھ۔ یہِ چھُ اَمیُک مطلب کہِ توفیٖق چھُ میلان أمِس اللہ تعالیٰ سٕنٛدِ طرفہٕ، مگر کر؟ ییٚلہِ اِرادٕ چھُ پانہٕ کران۔ دَپان، تُہۍ ترٛٲیِو تِمن پٮ۪ٹھ نظر، تِمو ییٚلہِ سُہ کرٛوٗٹھ فٲصلہٕ نیوٗ، تِم ہیٚکن نہٕ یہِ کرٛوٗٹھ فٲصلَس پٮ۪ٹھ پَتہٕ جٔمِتھ کینٛہہ، تِم ہیٚکن نہٕ یہِ ایپلاے، اِمپلِمٮ۪نٛٹ کٔرِتھ کینٛہہ، مگر بہٕ آس تِمن مدتس منٛز، توفیٖق دِنس منٛز، "وربطنا علی قلوبہم"، میں نے ان کا دل مضبوط کیا۔ یہِ چھُ رسوٗلِ کریٖم صلی اللہ علیہ وسلم یِوان سورہ بنی اسرائیلس منٛز وننہٕ۔ بہٕ ونہٕ نہٕ سُہ واقعہ کیٛازِ زیوٗٹھ، وقت چھُ کم۔ تہٕ یِتھے پٲٹھۍ چھُ باقین جاین تہِ ونان اللہ تعالیٰ، "ومن یؤمن باللہ یہد قلبہ"، یِم خۄدایس پٮ۪ٹھ چھِ ایٖمان انان، بہٕ چھُس تِہنٛدِس دِلس ہدایتٕچ وتہٕ کھولان۔ بلکہِ ساروی کھۄتہٕ بہتریٖن مثال چھُ سورہ حجراتس منٛز دِوان، "یمنون علیک ان اسلموا بل اللہ یمن علیکم ان ہداکم للایمان۔" یہِ چھِ سورہ حجرات چہِ آیت۔ دپان چھِ اللہ تعالیٰ، ییٚلہِ تِم کینٛہہ نفر ٲسۍ ونان پیغمبر صٲبس، "اسہِ اوٚن کٲشِر پٲٹھۍ ایٖمان تۄہہِ پٮ۪ٹھ"، یعنی مِنتھاے ٲسۍ أسۍ تھاوان۔ اللہ تعالیٰ چھُس ونان پتہٕ، نہ، "بل اللہ یمن علیکم ان ہداکم للایمان ان کنتم صادقین۔" یہِ چھو میٲنۍ مِنت، یہِ ووٚنُن صحابہٕ صٲبن، یہِ چھو میٲنۍ مِنت مےٚ دیُتوٕ تۄہہِ ہدایت کَمہِ سۭتۍ؟ ایٖمان سۭتۍ۔ یہِ چھِ زبردست کَتھ اللہ تعالیٰ وَنان تِمن۔ اور دۄن جایَن چھُ کران اللہ تعالیٰ مِنتُک یُس لفظ استعمال جنرلس منٛز، اِنسٲنیتس سۭتۍ۔ اکھ گوٚو انڈیویجولی چھُ وَنان اِنسانس کینٛژن، حضرت موسیٰ، حضرت ہارونس تہِ ووٚن انڈیویجولی، مےٚ کوٚروٕ تۄہہِ کینٛہہ رحم۔ تِم ٲسۍ تِمن انڈیویجول، ذٲتی طور۔ مگر یُس مجموعی طور چھُ وَنان، چھُ دۄن جایَن وَنان اللہ تعالیٰ۔ أکِس جایہِ چھُ وَنان، "لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔" پیغمبرس متعلق وَنان، رسول کریم صلی اللہ علیہ وسلمس متعلق وَنان، یہِ چھو میٲنۍ مومنو مِنت، مےٚ سوٗزوٕ تۄہہِ یُتھ پیغمبر، یُتھ عظیٖم پیغمبر۔ مگر یہِ چھُنہٕ تۄہہِ تگان پرٛزناونُے۔ بہٕ ہیوٗ نادان کیٛاہ پرٛزناوُن؟ اور یِتھے پٲٹھۍ چھُ وَنان کہِ بیٚیہِ چھُ وَنان اَتٮ۪ن سورہ حجراتَس منٛز، "بل اللہ یمن علیکم ان ہداکم للایمان"، یہِ چھو میٲنۍ مِنت، مےٚ کوٚروٕ تۄہہِ ہدایت ایٖمان سۭتۍ۔ یہِ آو صحابہٕ صٲبَن وَننہٕ۔ یِم چھِ دۄن جایَن پٮ۪ٹھ، یہِ گژھِ تھاوُن یاد۔ یِم چھِ زبردست، یہِ دۄنوَے چھِ عظیٖم کَتھٕ اللہ تعالیٰ سٕنٛز، دۄنوَے چھِ عظیٖم انعام اللہ تعالیٰ سٕنٛز، مگر اَمِچ بُنیاد چھِ قرآنِ مُقدس۔ اَمی چھُس بہٕ وَنان، دُعاہَس منٛز تہِ وَنیٛاو مےٚ، اَکھ گوٚو خۄد ساختہٕ ہدایت، بیٛاکھ گوٚو قرآنُک ہدایت۔ ان الہدی ہو الہدی۔ یہِ چھُ قرآنِ پاکَس منٛز دۄن ترٛٮ۪ن جایَن۔ یہوٗدی ٲسۍ پَنُن پَنُن سُہ، تِمو ٲسۍ پَنٕنۍ عقیٖدٕ گٔنٛڈمٕتۍ، یِم آز تہِ چھِ اَسہِ ییٚمہِ اُمتَن تہِ یَتھ منٛز تہِ گٔنٛڈمٕتۍ پَنٕنۍ پَنٕنۍ عقیٖدٕ، پَنٕنۍ پَنٕنۍ طریٖقہٕ اِسلامَس منٛز کٔرمٕتۍ۔ اللہ تعالیٰ دَپان، یِم گٔے خۄد ساختہٕ، "وغر فی دینہم ما کانوا یفترون"۔ خود ساختہ عقیدوں نے ان کو دین کے معاملے میں غفلت میں ڈال دیا ہے۔ "وغر فی دینہم ما کانوا یفترون"۔ خود ساخت، سیلف سٹائلڈ، یتھ أسۍ ونان چھِ سیلف سٹائلڈ مسلمز، أسۍ چھِ سیلف سٹائلڈ مسلمز۔ اور اگر مسلمان گژھِ وٕچھُن، it should be designed and styled by Quran۔ تی چھُ ونان اللہ تعالیٰ، "ہدی للناس وبینات من الہدی والفرقان"۔ اور اتھ منٛز چھِ بیٚیہِ تہِ واریاہ کتھٕ۔ اگر تۄہہِ فلاسفی طور آسہِ وٕچھُن، یہِ ہدایت کِتھ پٲٹھۍ چھُ گژھان، یہِ چھُ علامہ اقبال تہِ ونان تمہِ وقتہٕ کٮ۪ن عقل پرستن۔ تہٕ تُہۍ چھِو ونان صرف عقلٕے یوت چھُ دُنیاہس منٛز، عقلٕے یوت چھُنہٕ دُنیاہس منٛز کینٛہہ۔ چیلنج کوٚر، دوٚپُکھ، مےٚ ؤنِو مائیگریٹری برڈن ہُنٛد حال، تٔمِس چھَنہٕ سینس کِہیٖنۍ، اس کے پاس کوئی کامن سینس نہیں ہے، عقل نہیں ہے انسان کی طرح۔ مگر تٔمِس کُس چھُ سائبیریا پٮ۪ٹھ یور واتناوان تہٕ ییٚتہِ پٮ۪ٹھ سائبیریا واتناوان؟ یہ رہنمائی اس کو کہاں سے آتی ہے؟ یہ ایک اندرونی تبدیلی ہے اس کے جسم میں جو پیدا ہوتی ہے، فزیالوجیکل چینج ونہوس۔ اور ییٚتہِ تہِ چھُ ایمان تہٕ ہدایت اکھ فزیالجی اندر بیٛاکھ أمِس سائیکالجیکل چینج پٲدٕ کران، أمۍ سٕنٛدٮ۪ن جذباتن، أمۍ سٕنٛدِس شعوٗرس۔ اور ہدایت چھُ یہِ مجمع، یہِ گژھِ تھاوُن یاد۔ اتھ منٛز چھُ سونٛچ تہِ، اتھ منٛز چھُ عقیٖدٕ تہِ، اتھ منٛز چھِ جذبات تہِ، اتھ منٛز چھُ مزاج تہِ، اتھ منٛز چھُ اخلاق تہِ، اتھ منٛز چھِ فکر تہِ، اتھ منٛز چھِ آیڈیالجی تہِ۔ ہدایت چھِ أتھۍ ونان۔ اور اتھ چھُ روح تہِ، اتھ چھُ گاش تہِ۔ یہِ چھُ سورُے قرآنس منٛز، مےٚ چھُنہٕ موقعہٕ وٕنکیٚس وننس کہِ ہدایت چھِ أتھۍ ونان۔ ژھوٚٹِس منٛز ونہٕ بہٕ، أمِس چھُ اولی الالباب قرآنی عقل یِوان۔ پننہِ عقلہِ سۭتۍ چھِ أمِس قرآنی عقل یِوان۔ یِتھ پٲٹھۍ ڈاکٹرس چھِ یِوان میڈیکل ساینسٕچ عقل، یِتھ پٲٹھۍ انجینئرس چھِ یِوان انجینئرنگ ساینسٕچ عقل، پننہِ عقلہِ سۭتۍ گژھان شٲمِل۔ یِتھے پٲٹھۍ چھُ مُسلمانس گژھان قرآنی عقل شٲمِل، یتھ ونان چھِ اولی الالباب۔ أمِس چھُ دِلس یِوان گاش، یتھ ونان چھِس اولی الابصار۔ أمِس چھُ جسمٲنی قوتہٕ علاوٕ بیٛاکھ طاقت یِوان، اولی الایدی، یتھ ونان چھِس قرآنِ مُقدس۔ قرآنِ مُقدس سمجھُن چھُ لۄکٕٹ مۄکٕٹ کتھا کینٛہہ۔ ییٚلہِ قرآنِ مُقدسس پٮ۪ٹھ چھِ نظر پٮ۪وان، اتہِ چھِ بدلٕے عالم یِوان لبنہٕ۔ اور یہِ چھُ وَنان اللہ تعالیٰ، یہِ چھُ تۄہہِ اَمہِ حِسابہٕ یہِ ہدایت۔ بہٕ اوسُس وَنان تۄہہِ مائیگریٹری برڈن ہُنٛد کہِ یہِ چھُ أنٛدروٗنی تبدیٖلی یِوان اَکھ۔ یِتھَے پٲٹھۍ چھِ ہدایت اَکھ أنٛدروٗنی تبدیٖلی اَکھ۔ أمۍ سُنٛد سونٛچ چھُ بدلان۔ یِتھ پٲٹھۍ نہٕ کانٛہہ تہِ فزکس پرن وول، کیمسٹری پرن وول، میڈیکل ساینس پرن وول، انجینئرنگ ساینس پرن وول، ایگریکلچر، ویٹرنری، کانٛہہ تہِ ساینس نِیِو تُہۍ، یہِ شخص چھُنہٕ زانٛہہ تہِ اَمہِ کیو اصوٗلن خلاف نہ ہٮ۪کان سوٗنٛچِتھ، نہ چھُ ہٮ۪کان اَتھ خلاف ؤنِتھ۔ یہِ تھٲیِو تُہۍ یاد، یہِ چھِ اکھ مُصدق کتھ اکھ۔ ڈاکٹر ونہِ نہٕ زٕہٕنۍ تہِ ڈاکٹری اصوٗل خلاف، زٕہٕنۍ ونہِ نہٕ سُہ ڈایبِٹِک پیشنٹس أمِس بٔرِو گلوکوز۔ Never on earth. مگر أسۍ چھِ کران تہِ، أسۍ چھِ تہِ تہِ کران، مگر توتہِ چھُ مُسلمانٕے روزان۔ اللہ تعالیٰ دپان، نہ، یہِ چھِ اکھ أنٛدروٗنی تبدیٖلی۔ اتھ أنٛدروٗنی تبدیٖلی منٛز آسہِ تۄہہِ قرآنٕچ عقل، قرآنُک گاش۔ اور یہِ تھٲیزیو یاد، اللہ تعالیٰ ہس نِش چھُ اوٚن کُس؟ یِہوٚے یوت چھُنہٕ اوٚن، یہِ اوٚن چھُ لۄکُٹ انیر أچھن ہُنٛد۔ حالانکہ یہِ تہِ چھُنہٕ دُنیہکِس معاملس منٛز ییٚلہِ سونٛچو، یہِ تہِ چھُ اکھ عظیٖم، یہِ ہسا یہِ حٲدثہٕ أمِس سۭتۍ گژھان، اکھ سانحہ اکھ أمِس سۭتۍ، اگر أچھن ہُنٛد گاش راوٮ۪س۔ مگر اللہ تعالیٰ چھُ وَنان، اَمہِ کھۄتہٕ چھُ خطرناک انیر۔ پیغمبر صٲب وَنان، اَمہِ کھۄتہٕ چھُ خطرناک انیر، سُہ گوٚو دِلُک انیر۔ مولانا رومی ٲسِن، علامہ مودودی ٲسِن، علامہ اقبال ٲسِن، یا کانٛہہ تہِ نیک یِم تہِ ٲسِن، مومِن ٲسِن، یِمن زَن ایمان پتہ چھُ ایمان کیٛاہ گوٚو، تِہُنٛد سارنٕے ہُنٛد چھُ مُتفقن فتویٰ کہِ اِنسان چھُ توٚتامَتھ اوٚن، یوٚتامَتھ تٔمِس دِلَس یی گاش کلمہٕ تہٕ قرآن سۭتۍ، خۄداے تعالیٰ سٕنٛدِ یہِ کلمہٕ سۭتۍ۔ یہِ چھُ ہدایت تَمہِ حساب اللہ تعالیٰ وَنان۔ بہرحال، یِم چھِ اَمہِ ہدایتُک گوٚژھ بہٕ، یِم چھِ ژور۔ اچھا، پَتہٕ چھُس بیٛاکھ مٔنزِل پٔتِم، یہِ اوس اَمیُک ترٛیٚیِم۔ ژوٗرِم مٔنزِل چھُ اَمیُک ڈیسٹِنیشن، أمِس پَتہٕ کیٛاہ چھُ أمِس؟ تَتھ منٛز چھُ جنت یا خۄداے تعالیٰ سُنٛد دیٖدار۔ سَيَهْدِيهِمْ وَيُصْلِحُ بَالَهُمْ۔ سورہ محمدس منٛز وَنان، اگر تۄہہِ ییٚلہِ تۄہہِ ہدایت لٔبِو، اَمہِ سۭتۍ کَرہو تۄہہِ بہٕ سُدھار۔ وَيُصْلِحُ بَالَهُمْ، بہٕ سُدھارٕ تُہٕنٛدۍ معاملات تہِ۔ پَتہٕ کھیٚیِو نہٕ تُہۍ أکِس زٔمیٖن کینٛہہ، تہٕ پَتہٕ کٔرِو نہٕ تُہۍ فٲصلہٕ تہِ تَمی حساب کینٛہہ۔ وَيُدْخِلُهُمُ الْجَنَّةَ عَرَّفَهَا لَهُمْ۔ پَتہٕ واتناوو تۄہہِ بہٕ تَتھ جنتَس منٛز، ییٚمیُک تۄہہِ مےٚ تعارُف چھُو گۄڈٕنیتھٕے دیُتمُت پنٕنہِ کِتابہِ منٛز یا پیغمبر سٕنٛدِ ذٔریعہٕ۔ یہِ چھُ اَمیُک پَتہٕ فاینل، مگر اَمہِ فاینلُک تہِ چھُ پَتہٕ فاینل مُقام یُس زَن چھُ، سُہ چھُ اللہ تعالیٰ سُنٛد رضا۔ مےٚ چھُ یاد، 80تٕچ چھِ یہِ کَتھ، أکِس جایہِ اوس نوجوانَن ہُنٛد اَکھ گرُپ اَکھ، تہٕ گرمُک اوس موسم، جوٗن جُلاے ہیوٗ اوس، تہٕ واریاہ گرم اوس۔ اَتی اوس یہِ دیٖنٕچ کَتھ یِم کَران، أتھۍ منٛز لٔج أکِس ترٛیش۔ أمۍ ووٚن بیٚیِس شخصَس، دوٚپُس، "مےٚ دِ تہٕ ترٛیشہِ گِلاس۔" أمۍ اوٚن ترٛیشہِ گِلاس، تُہۍ وٕچھِو کیفیت کیٛاہ ٲس آسان تیٚلہِ۔ ییٚلہِ أمۍ یہِ ترٛیشہِ گِلاس اوٚن تہٕ پِلنووُن أمِس، یہِ ووٚتھُس، دوٚپنَس، "اللہ تعالیٰ کٔرِنَے جنت عطا۔" کیٛازِ أمِس آو مَزٕ اَتھ ترٛیشہِ، أمِس ٲس ترٛیش تہِ لٔجمٕژ۔ دوٚپنَس، "اللہ تعالیٰ کٔرِنَے جنت عطا۔" یہِ ووٚتھُس، "بہٕ کیٛاہ کَرٕ جنتَس؟" دوٚپُس، "تیٚلہِ کیٛاہ گژھِ؟" دوٚپُس، "اللہ تعالیٰ سُنٛد رضا، تٔمۍ سُنٛد دیٖدار۔" یِم چھِ اَمِکۍ معیار تہٕ مٔنزِل۔ یَتھ علامہ اقبال تہِ چھُ وَنان، "یہ جنت مبارک ہو ان زاہدوں کو کہ میں تمہارا سامنا چاہتا ہوں۔" چھُ علامہ اقبال وَنان۔ دَپان چھُس، یہِ جنت ٲسِن یِمَن زاہدَن مُبارک، مےٚ گژھٮ۪کھ ژٕ آسُن۔ میں ہوں تیرے کمالاتِ ہنر سے، ولیکن کس قدر نامنصفی ہے کہ تو پنہاں ہو میری نظر سے۔ بہٕ چھُس چانہِ سۭتۍ، میں ایک تصویر ہوں جو آپ نے کھینچی ہے۔ ژٕے آسکھا مےٚ نِش کھٔٹِتھ، ژٕے آسکھا مےٚ نِش پنہاں۔ اَمہِ کھۄتہٕ ظُلمٕے نَے چھُنہٕ کانٛہہ، اَمہِ کھۄتہٕ نااِنصٲفی نَے چھُنہٕ کانٛہہ۔ تہٕ مُسلمانَس چھُ آسان ہمیشہِ یِہوٚے۔ اور تَمہِ پَتہٕ وقت تہِ سَپدیو، پَتہٕ یُس زَن پوٚتُس چھُ اَتھ، "لِتُکَبِّرُوا اللَّهَ عَلَىٰ مَا هَدَاكُمْ وَلَعَلَّكُمْ تَشْكُرُونَ۔" أتھۍ منٛز وَنہٕ بہٕ، ییٚلہِ وۄنۍ أمِس یہِ کَتھ تَرِ فِکرِ، یہِ ہدایت تہِ تَرٮ۪س فِکرِ، پَتہٕ یہِ کِتھ پٲٹھۍ چھُ واضح آمُت کرنہٕ، پَتہٕ کَمہِ لُطفہٕ سان تہٕ کرمہٕ سان چھُ مےٚ آمُت عطا کرنہٕ۔ تۄہہِ ووٚن مےٚ پانَے، اَتہِ چھِ رِیَکشَن، رَدِ عمل پانَے بَنان۔ تُکَبِّرُوا اللَّهَ، یہِ چھُ أمِس وَنان اللہ تعالیٰ، پَتہٕ کیٛاہ رِیَکشَن گژھِوٕ تۄہہِ منٛز بَنٕنۍ۔ یعنی اگر تۄہہِ توٚروٕ قرآن تہِ فِکرِ، ماہِ رمضان تہِ فِکرِ، روزٕ تہِ فِکرِ، ہدایت تہِ فِکرِ، بینات تہِ فِکرِ، فرقان تہِ وغیرہ وغیرہ، ییٚلہِ تۄہہِ یہِ تَریو فِکرِ، ییٚلہِ تُہۍ مُنور اَمہِ سۭتۍ گٔژھِو، یِہوٚے عقل تہِ، یِہوٚے گاش تہِ، یِہوٚے طاقت تہِ، تُکَبِّرُوا اللَّهَ عَلَىٰ مَا هَدَاكُمْ، ژَلِوٕ تۄہہِ پانَے نیٖرِتھ۔ یہِ چھَنہٕ مےٚ پَتہٕ وَننٕچ ضروٗرت۔ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ تُہۍ ترٛیشہِ گِلاس چھُو کٲنٛسہِ پرٛژھان، سُہ چھُ تۄہہِ دعایہِ خٲر کران۔ کٲنٛسہِ مُسافِرَس چھُو کانٛہہ چیٖز دِوان، سُہ چھُ دعایہِ خٲر کران کران نیران۔ تٔمِس چھُنہٕ یہِ وَنان، "ژٕ کر مےٚ دعایہِ خٲر۔" اس کے جذبات خود ہی نکلتے ہیں۔ یا اگرے وۄنۍ کٲنٛسہِ سۭتۍ أسۍ ٹھِکُر چھُ لگان کُنہِ ساتہٕ، کُنہِ جایہِ، أسۍ چھِ تٔمِس وَنان، "سوری۔" اَسہِ چھا تَمہِ ساتہٕ وَنان سُہ، "مےٚ وَن ژٕ سوری"؟ مگر اِنسٲنیتٕکۍ جذبات چھِ پانَے تَمہِ ساتہٕ اُبران۔ اللہ تعالیٰ دَپان یِہوٚے، "تُکَبِّرُوا اللَّهَ عَلَىٰ مَا هَدَاكُمْ۔" تۄہہِ ہسا گژھنو یِم جذبات اُبرٕنۍ، یِم جذبات، یہِ رِیَکشَن گژھِو تۄہہِ أنٛدرٕ پٲدٕ گژھٕنۍ۔ وَلَعَلَّكُمْ تَشْكُرُونَ، تاکہِ تُہۍ کٔرِو میٛٲنۍ شُکر گُزٲری۔ شاید کہِ تُہۍ کٔرِو مےٚ، مگر ییٚلہِ یِم جذبات چھِ أمِس، ییٚلہِ کٲنٛسہِ خٲر خواہ یہِ تران چھُ فِکرِ، یہِ کوٗتاہ خٲر خواہ چھُ مےٚ۔ یعنی بہٕ چھُس سمجھان اَتھ پٮ۪ٹھ، یہِ کینٛژھا مےٚ بیکلَن چھُ سمجھمُت اللہ تعالیٰ ہَس عظمت تھوڑا بہت، مےٚ چھُ سیوٚد تران فِکرِ، قیامتٕکۍ دۄہ کھیٚیہِ اَتھٕ پَنٕنۍ اِنسان۔ أمِس دَپٮ۪س، "ژےٚ چھِس خۄدایَس اوس سبٕے کران۔ اَتھٕ گٔے پَنٕنۍ اَتھٕ، مےٚ کیٛاہ گوٚو؟ مےٚ کُس تاوَن ژھُن پنٛنِس پانَس؟ یِتھِس خٲر خواہَس سۭتۍ تہٕ یِتھِس محسِنَس سۭتۍ کوٚرا مےٚ یہِ؟ تہٕ بہرحال، اللہ تعالیٰ دِیِن توفیٖق، یہِ ہدایت تہِ سمجھنٕچ، پتہٕ یہِ رِیَکشَن تہِ کٔرِن پٲدٕ۔ اور اللہ تعالیٰ رٔچھِن، اللہ تعالیٰ رٔچھِن، اگر یہِ رِیَکشَن پٲدٕ گٔے نہٕ کینٛہہ، تیٚلہِ نہ توٚر فِکرِ ماہِ رمضانٕے، نہ توٚر قرآنٕے، نہ توٚر ہدایتٕے، نہ توٚر بیناتٕے، نہ توٚر فرقانٕے۔ اللہ تعالیٰ رٔچھِن تَمہِ تاونہٕ نِش۔ اور یہِ گژھِ تھاوُن أسۍ یاد اَتٮ۪ن، یِتھ پٲٹھۍ زَن أسۍ، مےٚ ووٚن تۄہہِ اَتھ پٮ۪ٹھ یہِ مِثال تہِ، ییٚلہِ سٕژنہِ ترٛوٚش چھُ کٲنٛسہِ دِوان، سُہ چھُ پَنُن کھۄر یا اَتھٕ پَتھ نِوان، مگر توٚتُے تامَتھ یوٚتامَتھ سُہ زِندٕ چھُ۔ اگر سُہ پَتھ نِیہِ نہٕ کینٛہہ، تَمیُک مطلب گوٚو یہِ چھُ مردٕ۔ سُے حال چھُ تیٚلہِ ییٚتہِ۔ تہٕ بہرحال، اللہ تعالیٰ دِیِن اَسہِ توفیٖق یہِ قرآنِ مُقدس سمجھنَس، ماہِ رمضان سمجھنَس، شبِ قدر سمجھنَس، اَتھ ہدایتَس کٔرِن اُمیدوار، اَتھ فرقانَس کٔرِن اُمیدوار، اَتھ یہِ ہسا بیناتَس کٔرِن اُمیدوار۔ اللہ تعالیٰ بوٗزِن کہِ اَسہِ کٔرِن مالا مال اَمہِ قرآنِ مُقدس سۭتۍ، اَسہِ کٔرِن مالا مال یہِ ماہِ رمضان کہِ فضیٖلت سۭتۍ، اَسہِ کٔرِن مالا ییٚمہِ کِس رحمتَس اُمیدوار، ییٚمہِ کِس مغفرتَس اُمیدوار، ییٚمہِ کِس یہِ ہسا یہِ نارِ جہنم کِس نجاتَس تہِ اُمیدوار۔ اللہ تعالیٰ بوٗزِن کہِ یہِ قرآن بٔنِن سانہِ دِلُک بہار، سانہِ عقلہِ ہُنٛد حصہٕ بٔنِن یہِ قرآنِ مُقدس، سانہِ عقلہِ ہُنٛد حصہٕ بٔنِن یہِ قرآنِ مُقدسٕچ عقل گٔژھِن اَسہِ نصیٖب، قرآنِ مُقدسُک روح گٔژھِن اَسہِ نصیٖب۔ اللہ تعالیٰ کٔرِن سانہِ خٲطرٕ یہِ شبِ، یُس زَن یِمن نہٕ وۄنۍ تٔمۍ تھوٚو یہِ قبوٗل یہِ شب، اَسہِ لیکھِن تِمنٕے منٛز اللہ تعالیٰ پننِس فضلہٕ کہِ پاس، پننہِ رحمت کہِ پاس، پننہِ عظمت کہِ پاس کٔرِن آز اَسہِ رستگارو منٛز۔ اَسہِ کٔرِن تِمن لُکن منٛز یِمن سُہ آز مغفرت کرِ۔ اَسہِ لیکھِن تِمن لُکن منٛز یِمن سُہ آز ہدایت کرِ۔ اَسہِ لیکھِن تِمن منٛز یِمن سُہ پننہِ کامہِ خٲطرٕ ژارِ۔ آز کٔرِن اَسہِ سارنٕے، سانٮ۪ن بٮ۪مارن کٔرِن شفایہِ کٲمل عطا۔ یِم گرن منٛز بٮ۪مار چھِ تِمن کٔرِن شفایہِ کٲمل عطا۔ بیٚیہِ یُس مُصیٖبت وٕنکیٚس پوٗرٕ دُنیاہس چھُ آمُت، اللہ تعالیٰ کٔرِن اَمہِ مُصیٖبت نِش آزاد۔ اللہ تعالیٰ کٔرِن اَمہِ مُصیٖبت نِش آزاد۔ سانٮ۪ن گرن منٛز یِم پریشٲنی چھِ تِم کٲشِر۔ ییٚمِس یِم حاجات چھِ، ییٚمِس یِم حاجات چھِ، واریاہن چھِ آسان حاجات پننہِ پننہِ طرفہٕ۔ أسۍ منٛگو اللہ تعالیٰ ہس پننِس دربارس منٛز، خدایا، ییٚمِس یِم جٲیز حاجات چھِ، چاہے روزگارُک چھُس، چاہے لڑکی ہُنٛد چھُس، چاہے لڑکہٕ سُنٛد چھُس، چاہے صحتُک چھُس، چاہے بزنسُک چھُس، اے اللہ، اے بارگاہ الہی، اے عظمت والے خدایہِ، ژےٚ چھُے سورُے عیان، ژےٚ چھُے سورُے پتہ، ژےٚ چھُے سورُے معلوٗم تہِ۔ أسۍ چھِ منٛگان کہِ پننہِ عظمت کہِ پاس، پننہِ رحمت کہِ پاس، پننہِ کرمہٕ کہِ پاس، پننہِ رحمت کہِ پاس، پننہِ شفقت کہِ پاس، پننہِ محبت کہِ پاس کر تہِ اَسہِ تہِ سارنٕے عطا، کر تہِ اَسہِ سارنٕے عطا۔ ییٚمِس یُس حاجت چھُ اٹکِتھ، جٲیز حاجت چھُس اٹکِتھ، خدایا، أسۍ چھِ منٛگان یہِ کر روا، خدایا، أسۍ چھِ منٛگان یہِ کر روا۔ اَسہِ چھُے نہٕ تگان منٛگُن، اے عظمت والے خدایا، اَسہِ چھُنہٕ تگان منٛگُن، مگر چٲنۍ عظمت چھِ بٔڑ، چٲنۍ رحمت چھِ بٔڑ۔ أسۍ چھِ وَنان کہِ پننہِ عظمت کہِ پاس، پننہِ رحمت کہِ پاس، ژےٚ چھُے تگان بوزُن اور ژےٚ چھے پتہ تہِ اَسہِ ضوٚرَتھ کیٛاہ چھُ۔ خدایا، اَسہِ چھُنہٕ تگان منٛگُن، مگر سٲنِس منٛگنَس تہِ کر پننہِ جایہِ سٮ۪زر، سٲنِس منٛگنَس کر پننہِ رحمت سۭتۍ سٮ۪زر، سٲنِس منٛگنَس کر پننہِ رحمتہٕ سۭتۍ سٮ۪زر۔ خدایہِ، أمۍ آفتابن کۄس نٮ۪ماز پٔرٕے ژےٚ؟ أمۍ زوٗنہِ کۄس نٮ۪ماز پٔرٕے ژےٚ؟ مگر ژےٚ کوٚرتھس عطا یہِ چمک، ژےٚ کوٚرتھس عطا یہِ گاش، ژےٚ کوٚرتھس عطا یہِ پرٛزلوُن ہُہ تارک۔ خدایا، أسۍ تہِ چھِ منٛگان، پننیو خزانو منٛز کر اَسہِ عطا، پننیو خزانو منٛز کر اَسہِ عطا۔ تِتھے پٲٹھۍ یِتھ پٲٹھۍ آفتابس کوٚرُتھ عطا، یِتھ پٲٹھۍ زوٗنہِ کوٚرُتھ عطا، یہِ آفتاب بنووُتھ پرٛزلوُن آفتاب۔ خدایا، اَسہِ تہِ بناو سون دِل کرُن ایٖمان کہِ آفتاب سۭتۍ منور، ایٖمان کہِ آفتاب سۭتۍ منور۔ خدایا، یِتھ پٲٹھۍ ژےٚ زوٗنہِ چھُتھ دِژمٕژ چمک، یِتھے پٲٹھۍ دِ سٲنِس دِلس تہِ چمک، سٲنِس عیال کِس دِلس تہِ چمک، اَمہِ ایٖمان کہِ زوٗنہِ سۭتۍ، ایٖمان کہِ زوٗنہِ سۭتۍ۔ خدایا، یِتھ پٲٹھۍ ژےٚ آفتاب سۭتۍ دیُتُتھ دُنیاہس گاش، سٲنِس دِلس تہِ اَن تہٕ گاش ییٚمہِ قرآنِ مُقدس کہِ سۭتۍ، أمِس پیغمبر سٕنٛدِ سۭتۍ۔ ژےٚ ووٚنتھٕے یَتھ سراجا منیرا۔ خدایا، یہِ پرٛزلوُن آفتاب، یہِ بناوتن سانہِ گاشُک بہانہٕ، یہِ بناوتن سانہِ دِلُک بہار، یہِ بناوتن سانہِ دِلُک گاشُک بہانہٕ۔ اے خدایا، اَسہِ کر تہٕ قرآنی عقیٖدٕ نصیٖب، اَسہِ کر تہٕ قرآنی ہدایت نصیٖب، اَسہِ کر تہٕ قرآنِ پاکٕچ فِکر نصیٖب۔ خدایا، اَسہِ بناو تہٕ صحیح معنن منٛز مُسلمان۔ اے عظمت والے خدایا، تی چھُ شب قدر ہُنٛد تہِ پروگرام، یہِ پیغام، تی چھُ یہِ ماہِ رمضانُک تہِ پیغام کہِ یہِ اِنسان گوٚژھ بنُن حضرت اِنسان۔ اے خدایا، ژےٚ چھے پتہ کہِ اِنسان بنوو أسۍ صرف قرآنِ مُقدس سۭتۍ۔ اے عظمت والے خدایا، اِنسان بنوو أسۍ صرف، حضرت اِنسان بنوو أسۍ صرف قرآنِ مُقدس سۭتۍ۔ خدایا، یہِ قرآنِ مُقدس بناوتن سانہِ اِنسٲنیتُک بہانہٕ، سانہِ اِنسٲنیتُک وسیٖلہٕ، سانہِ اِنسٲنیت بننُک بناوتُک وسیٖلہٕ۔ اے عظمت والے خدایا، أسۍ چھِ منٛگان معٲفی۔ خدایا، یُس چٲنِس شہادت حقٕچ کٲم ٲس کرٕنۍ، اے خدایا، أسۍ چھِ تتھ منٛز مُجرِم۔ انصافٕچ علمبردٲری ٲس کرٕنۍ، تتھ منٛز تہِ چھِ مُجرِم۔ اے عظمت والے خدایا، امر بالمعروفس منٛز تہِ چھِ مُجرِم۔ اے عظمت والہِ خۄدایہِ، اقامتِ دیٖنس منٛز تہِ چھُ مُجرِم۔ أسۍ چھِ منٛگان معٲفی تَتھ جُرمَس۔ أسۍ چھِ منٛگان اَتھ جُرمَس معٲفی۔ اے عظمت والہِ خۄدایہِ، اَتھ جُرمَس چھِ معٲفی منٛگان۔ أسۍ چھِ بحیثیتِ مُجرِم چٲنِس دربارَس منٛز آمٕتۍ۔ أسۍ چھِنہٕ بحیثیتِ مُسلمان آمٕتۍ کینٛہہ۔ أسۍ چھِ بحیثیتِ مُجرِم آمٕتۍ چٲنِس دربارَس منٛز۔ شہادتِ حق تہِ تٔج نہٕ دِنۍ کینٛہہ۔ امر بالمعروف تہِ توٚگ نہٕ کَرُن کینٛہہ۔ انصافٕچ علم بردٲری تہِ تٔج نہٕ کَرٕنۍ کینٛہہ۔ اقامتِ دیٖن تہِ توٚگ نہٕ کَرُن کینٛہہ۔ اے عظمت والہِ خۄدایہِ، منٛگان چھِ اَسہِ دِ معٲفی اَتھ جُرمَس۔ اَسہِ کر معاف اَتھ جُرمَس۔ اَسہِ دِ بیٚیہِ توفیٖق یِم کامہِ کَرنُک۔ اے عظمت والہِ خۄدایہِ، اَسہِ دِ توفیٖق یِم کامہِ کَرنُک۔ سانٮ۪ن اولادَن دِ یہِ کٲم عطا، توفیٖق یہِ کٲم کَرنُک۔ خۄدایا، سانٮ۪ن یارَن دوستَن تہِ دِ توفیٖق یہِ کٲم کَرنٕچ۔ خۄدایا، أسۍ چھِ منٛگان، یِم سٲنۍ رِشتہٕ دار چھِ، تِہنٛدِس حقس منٛز تہِ کر یہِ قبوٗل۔ یِم سٲنۍ یار دوست چھِ، یہِ اَسہِ موٚنگ، یہِ کر تِہنٛدِس حقس منٛز تہِ قبوٗل۔ یِم سٲنۍ ہمساے چھِ، یہِ کر تِہنٛدِس حقس منٛز تہِ قبوٗل۔ یِم سٲنۍ ماتحت تہٕ افسر چھِ روٗدمٕتۍ، خۄدایا، تِہنٛدِس حقس منٛز تہِ کر یہِ قبوٗل۔ اے عظمت والہِ خۄدایہِ، یِم أسۍ جُرمن منٛز مُلوث چھِ، اے عظمت والہِ خۄدایہِ، أسۍ چھِ معٲفی منٛگان۔ أسۍ چھِ یہِ معٲفی منٛگان۔ اَسہِ تٔج نہٕ چٲنِس یَتھ دیٖنَس رٲچھ کَرٕنۍ کینٛہہ۔ اَسہِ تٔج نہٕ یَتھ چٲنِس قرآنِ مُقدسَس سۄ، یہِ ہسا یہِ، قدر کَرٕنۍ کینٛہہ۔ اَسہِ کٔر نہٕ چٲنِس ذاتَس سۭتۍ تہِ سۄ قدر، چانٮ۪ن صفاتَن سۭتۍ تہِ نہٕ سۄ قدر، چانٮ۪ن احکاماتَن تہِ کٔر نہٕ سۄ قدر۔ اے عظمت والہِ خۄدایہِ، اَتھ جُرمِ عظیٖمَس چھِ معٲفی منٛگان، اَتھ جُرمِ عظیٖمَس چھِ معٲفی منٛگان، اَتھ جُرمِ عظیٖمَس چھِ معٲفی منٛگان۔ ییٚمہِ ماہِ رمضان کہِ پاس کر اَسہِ معاف، ییٚمہِ شبِ قدر ہِنٛدِ وساطت کر اَسہِ معاف۔ یِہوٚے قرآنِ مُقدس اوٚنُے وسیٖلہٕ، اَسہِ کر معاف۔ خۄدایا، اَسہِ دِ بیٚیہِ قرآنِ پاک سمجھنُک توفیٖق، اَسہِ دِ قرآنِ پاک پرنُک توفیٖق، اَسہِ دِ قرآنِ پاک سمجھاونُک توفیٖق۔ اے عظمت والہِ خۄدایہِ، اَسہِ لاگ تہٕ پننہِ کامہِ خٲطرٕ، اَسہِ چُن تہٕ پننہِ کامہِ خٲطرٕ، اَسہِ چُن تہٕ پننہِ کامہِ خٲطرٕ۔ خۄدایا، یہِ اَسہِ منٛگنَے روٗز، تہِ تہِ کر عطا۔ یہِ کینٛژھا رٕژر اَسہِ منٛگنَے روٗد، تہِ تہِ کر عطا۔ خۄدایا، یہِ موٚنگُے، تہِ تہِ کر عطا۔ اے عظمت والہِ خۄدایہِ، یہِ موٚنگُے، تہِ تہِ کر عطا۔ اے عظمت والہِ خۄدایہِ، منٛگان چھِ، اَسہِ بناو تہٕ صحیح معنن منٛز مُسلمان۔ سٲنۍ عقل بناوتن مُسلمان، سٲنۍ جذبات بناوتکھ مُسلمان، سٲنۍ اخلاق بناوتکھ مُسلمان، سٲنۍ فکر بناوتن مُسلمان، سون محبت بناوتن مُسلمان، سٲنۍ نفرت بناوتن مُسلمان۔ اے عظمت والہِ خۄدایہِ، یِم منٛگان چھِ کہِ کر تہٕ پننِس دربارس منٛز قبوٗل، پننِس دربارس منٛز کر تہٕ یہِ قبوٗل۔ اے عظمت والہِ خۄدایہِ، بیٚیہِ کر پنُن فضل عطا، بیٚیہِ کر پنٕنۍ رحمت عطا۔ اے عظمت والہِ خۄدایہِ، چانہِ فضلٕکۍ چھِ اُمیدوار، چانہِ رحمتٕکۍ چھِ اُمیدوار۔ چٲنۍ رحمت تہٕ چون فضل چھُ عظیٖم، چون فضل تہٕ چون رحمت چھُ عظیٖم۔ خۄدایہِ، یِمو پیغمبرو تہِ، اے عظمت والہِ خۄدایہِ، أسۍ تہِ چھِ منٛگان چون فضل، أسۍ تہِ چھِ تتھ اُمیدوار، أسۍ تہِ چھِ چٲنِس رحمتس اُمیدوار۔ اے عظمت والہِ خۄدایہِ، مہ وٕچھ سانٮ۪ن گۄناہن کُن، مہ وٕچھ سانہِ نابکٲری کُن، مہ وٕچھ تہٕ سٲنِس یتھ نااہلی کُن۔ اے عظمت والہِ خۄدایہِ، قرآنس تٔج نہٕ قدر کرٕنۍ کینٛہہ، چٲنۍ ڈیوٹی تٔج نہٕ انجام دِنۍ کینٛہہ، اور تَمہِ کُے نتیٖجہٕ چھُ آز دُنیا چھُ پریشان، دُنیا چھُ پریشان۔ اے عظمت والہِ خۄدایہِ، دُنیا سُدھارتن، اے عظمت والہِ دُنیا سُدھارتن۔ خۄدایا، انصاف کر تہٕ مشرق مغرب جٲری، انصاف کر تہٕ مشرق مغرب جٲری۔ خۄدایا، تَمیُک پیروکار بناو تہٕ اَسہِ، تَمیُک علم بردار بناو تہٕ اَسہِ۔ خۄدایا، امر بالمعروفس منٛز تہِ چھُ دُنیا پریشان، ظہر الفساد والبر۔ خۄدایا، یہِ چھُ سانیو کمزوریو سۭتۍ، یہِ چھُ سانیو کوتاہیو سۭتۍ، یہِ چھُ سانہِ غفلت سۭتۍ، یہِ چھُ سانہِ شۄنٛگنہٕ سۭتۍ۔ خۄدایا، اَسہِ کر وۄنۍ ہُشار، خۄدایا، اَسہِ کر وۄنۍ ہُشار، خۄدایا، اَسہِ کر وۄنۍ ہُشار۔ اللهم وادفع عنا شر الظالمين، اللهم وادفع عنا شر الظالمين، وشاركنا في دعاء المؤمنين، ونبهنا عن نومة الغافلين، ونبهنا عن نومة الغافلين، ونبهنا عن نومة الغافلين. اللهم اجعلنا متلذذين بذكرك، فرحين بكتابك، فرحين بكتابك. يا هادي المضلين اهدنا، يا هادي المضلين اهدنا، يا راحم المساكين ارحمنا، يا دليل الحائرين دلنا، يا دليل الحائرين دلنا، يا رجاء المنقطعين لا تقطع رجانا، يا رجاء المنقطعين لا تقطع رجانا، يا رجاء المنقطعين لا تقطع رجانا. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. خۄدایا، سون یہِ منٛگُن تھاو قبوٗل، سون یہِ منٛگُن تھاو قبوٗل۔ خۄدایا، یِم سانٮ۪ن دِلن منٛز جٲیز حاجات چھِ، خۄدایا، تِم کر روا۔ اے عظمت والہِ خۄدایا، تِم کر روا۔ اے عظمت والہِ خۄدایا، تِم کر روا۔ ییٚمہِ شبِ قدرٕکۍ پاس کر روا، ییٚمہِ ماہِ رمضان کہِ پاس کر روا، ییٚمہِ قرآنِ مُقدس کہِ پاس کر روا۔ ربنا تقبل منا إنك أنت السميع العليم. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين.